بسم اللہ الرحمن الرحیم۔ شیٚیِمہِ دۄہ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ اَسہِ پوٚر پننہِ کٲشرِ کِتابہِ منٛز سبق، ییٚمیُک عنوان اوس فٲصلہٕ۔ تَوٕ پتہٕ کٔرۍ اَمِکۍ سوالات، تۄہہِ آسن تِم تہِ وارٕ پٲٹھۍ فِکرِ تٔرمٕتۍ، تِم آسن تۄہہِ یاد تہِ کٔرمٕتۍ، پننِس نوٹ بُکس منٛز تہِ لیٖکھمٕتۍ۔ آز چھُ اَمیُک شیٚیِم سوال، خٲلی جایہِ بٔرِو یِمو لفظو سۭتۍ۔ لفظ چھُ اورَے دِتھ، پتہٕ چھِ بۄنہٕ بلینکس خٲلی جایہِ، تِم چھِ پُرٕنۍ اَسہِ۔ تہٕ لفظ کیٛاہ چھِ؟ معنی، شالا، شخصا، ترٛیٚیِم، تہِ۔ خٲلی جایہِ نِش پُرو أسۍ یِم ہیٚرِم لفظ۔ اَتھٮ۪ن کَرٕ بہٕ سۄرخ میٖل استعمال، تہٕ تُہۍ تھٲیِو توجہ کُن۔ گۄڈٕنیُک چھُ اَپٲرۍ پوٚک، اَتھ لیکھو أسۍ شالا۔ یِمو ہیٚرمیو لفظو منٛز لیکھو اَتھٮ۪ن شالا۔ وۄنۍ بنیو ییٚمہِ طریٖقہٕ یہِ جملہٕ، اَپٲرۍ پوٚک شالا۔ دوٚیِم چھُ گۄڈٕ ژھارہون ترٛیٚیِم فٲصلۍ۔ ترٛیٚیِم چھُ پتہٕ مےٚ سۭتۍ ما چھُے تہِ لفظ۔ ژوٗرِم چھُ شخصا، اَتہِ لیکھو شخصا، شخصا اوس جنگلہٕ مٔنٛزۍ پکان۔ تہٕ ٲخری چھُ اَمیُک پوٗنٛژِم، بہٕ کَتہِ مانَے گٲو ہُنٛد۔ اَتٮ۪ن لیوٗکھ اَسہِ مانَے۔ بہٕ کَتہِ مانَے گٲو ہُنٛد؟ ٹاٹھیو بچو، یِمن اَتھ کُن تھٲیِو وارٕ پٲٹھۍ توجہ۔ یہِ کٔرِو وارٕ پٲٹھۍ یاد، بیٚیہِ تٔرِو صاف صاف پنٛنِس نوٹ بُکَس منٛز۔ تہٕ ٲسِن أکِس اِجازت۔ صُبحن کَرو بیٚیہِ مُلاقات۔ خدا حافظ۔